گژھِ تپٲرۍ۔ جانہِ عٲرفانس تتہِ رایہِ ناپاک پانس دیان۔ جانہِ عٲرفانس تتہِ رایہِ ناپاک۔ ہارِ ہُنٛد سیٖنہٕ یارِ نادان، یارِ نادان چھِ خوشی بنی جان۔ ہارِ ہُنٛد سیٖنہٕ یارِ نادانس، یارِ نادان چھِ دُشمن جان۔ ہارِ ہُنٛد سیٖنہٕ یارِ نادانس، یارِ ہارِ کھۄتہٕ ہُشار روز ہر آنس۔ ہارِ کھۄتہٕ ہُشار روز ہر آنس، تتہِ رایہِ ناپاک پانس دیان۔ ہارِ کھۄتہٕ ہُشار، ہارِ کھۄتہٕ ہُشار روز ہر آنس، ہارِ کھۄتہٕ ہُشار روز ہر آنس، تتہِ رایہِ ناپاک پانس دیان۔ ہارِ کھۄتہٕ ہُشار روز ہر آنس، تتہِ رایہِ ناپاک پانس دیان۔ ہارِ کھۄتہٕ ہُشار روز ہر آنس، تتہِ رایہِ ناپاک پانس دیان۔ ہارِ ہُنٛد سیٖنہٕ یارِ نادانس، یارِ نادان چھِ دُشمن جان۔ ہارِ کھۄتہٕ ہُشار روز ہر آنس، تتہِ رایہِ ناپاک پانس دیان۔ یُس مجلس یاد کرِ نوش پیمانس۔ ییٚتہِ گژھِ تقسیٖم چانہِ عرفانس، تتہِ رایہِ پانس دیان۔ یُس مجلس یاد کرِ نوش پیمانس۔ واہ، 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 واہ۔ وٕچھو۔ وعلیکُم، وعلیکُم۔ یہِ چھِنہ وَتھ گژھان بنٛد، وعلیکُم۔ کوٚتَن چھِ جاے یَلہٕ پَکُن؟ یہِ چھِنہ وَتھ یِوان گژھان پَکُن۔ پَکھ حظ یوٚتَن۔ پٔکِو جِناب۔ نیر تٔرنہِ آب چھَل بُتھ۔ سۄنٛدرِ نِش۔ وہ ٹھنڈا پانی ہے۔ وہ ٹھنڈا پانی ہے۔ نیر، نہ، نیر چھَل بُتھ، تٔرنہِ آب بُتھ چھَل۔ اس سے فرق ہو جائے گی، تازٕ گژھِ۔ جاؤ۔ کدھر؟ کیا ہے؟ سوال ہے ان کو۔ بیٹھ سا، اگر بیٹھ، پھر اگر یہ نکلیں گے، بیٹھ۔ گھر پہ دادو کے پاس نہیں بیٹھے گا۔ تقسیٖم جامہِ عرفانس۔ زیٖر۔ تٔمِس زیٖر۔ آ۔ یہِ نٔٹۍ وٲلِس زیٖر، نٔٹۍ وٲلِس زیٖر یٲژ، زیٖر یٲژ، زیٖر یٲژ، اس کو میری طرف۔ دوٚگُن ہاو۔ پٮ۪ٹھ۔ یوٗتاہ بوٚڑ ہال، 60 فُٹ ہال بٔرِتھ، ٹوٗپۍ روٚستُے۔ کیٛاہ چھُ کرُن؟ یہِ بَنٲوِتھ اَہَن حظ۔ دوٚپمَس، سُہ کَتہِ نیرِ؟ ٹوٗپۍ روٚستُے نیرِ 60 فُٹ ہال۔ یہِ چھُنہٕ جاے روزان، سُہ گوٚمُت تھوڑا یِہوٚے۔ اگر پِلر گژھِ آسُن، سُہ گژھِ آسُن۔ مُشکِل پانس کتہِ آیہِ ناپا پانس جان۔ حد کرِ مجبوٗر، حد کرِ مجبوٗر، حد کرِ مجبوٗر، مُشکِل پانس، حد کرِ مجبوٗر، مُشکِل پانس کتہِ آیہِ ناپا پانس جان۔ حد کرِ مجبوٗر، مُشکِل پانس کتہِ آیہِ ناپا پانس جان۔ حد کرِ مجبوٗر، مُشکِل پانس کتہِ آیہِ ناپا پانس جان۔ اللہ آباد مدثر پانس کر سوئی پتہ حد کرِ مجبوٗر، مُشکِل پانس کتہِ آیہِ ناپا۔ ییٚتہِ گژھِ تقسیٖم جانہِ عرفانس، کتہِ آیہِ ناپا پانس جان۔ یُس مجلس یاد کرِ نوش پیمانس، کتہِ آیہِ ناپا پانس جان۔ ییٚتہِ گژھِ تقسیٖم۔ چاچو۔ کیٛاہ قدر زانہِ اتھ زعفرانس؟ پھر کیا ہوا یہ؟ کیٛاہ قدر زانہِ اتھ زعفرانس؟ کیٛاہ قدر زانہِ اتھ زعفرانس؟ زعفرانَس کیٛاہ قدر زانہِ کھاران۔ زَن اوس نہٕ کیٛاہ قدر زانہِ اَتھ زعفرانَس، تَتہِ درٛایا ناپاک پانَس۔ ہر کیٛاہ قدر زانہِ اَتھ زعفرانَس، تَتہِ درٛایہِ ناپاک پانَس۔ ہر دۄہ ہر کیٛاہ قدر زانہِ اَتھ زعفرانَس، تَتہِ درٛایہِ ییٚتہِ گژھِ تقسیٖم جامہِ عرفانَس، تَتہِ درٛایہِ یُس پنُن کیٛاہ کَرِ نوش پیمانَس، تَتہِ درٛایہِ ییٚتہِ گژھِ تقسیٖم جامہِ عرفانَس۔ مےٚ چھُ زوٗم کران پَنُن۔ مےٚ چھُ زوٗم کران۔ یِم سخن یِہنٛدِ جہانس، تتہِ درٛایہِ سرگٲے یِم سخن یِہنٛدِ جہانس، تتہِ درٛایہِ سرگٲے یِم سخن، سرگٲے یِم سخن یِہنٛدِ جہانس، سرگٲے یِم سخن یِہنٛدِ جہانس، تتہِ درٛایہِ سرگٲے یِم سخن یِہنٛدِ جہانس، تتہِ درٛایہِ سرگٲے یِم سخن یِہنٛدِ جہانس، تتہِ درٛایہِ تنویر انکل کا بیٹا تھا، وہ وائٹ والا۔ ییٚتہِ گژھِ تقسیٖم جامہِ عرفانس۔ اسی بڑھ جانا چاہیے۔ اَتھ چھِ پوش، اَتھ چھِ کھٔنِتھ داغ کھٔنِتھ۔ یُس دَپان چھُنا ہُہ، یُس تٔمِس چھُنا ہُہ، یِم اَتھ چھِ پوش، اَتھ چھُنا ہُہ گاڑِ منٛز۔ یوٗٹیوب پٮ۪ٹھ، یہِ پٮ۪ن ڈرایو۔ کیٛاہ چھُ کران؟ 200 رۄپیہِ ہو۔ وہ اشفاق ساتھ کے والے ہیں۔ اشفاق ساتھ بھی گانے والے ہیں۔ مگر لیتا وہ بھی مہنگا ہے بہت۔ ییٚتہِ گژھِ تقسیٖم جاے جاے پانَس، تَتہِ راوِ یُس وَتہِ سوٗر کَرِ نوش پیمانَس، تَتہِ راوِ۔ ییٚتہِ گژھِ تقسیٖم جاے جاے پانَس۔ کھس لوٚگ حیوانس، گِناو چھِ جٲہلس تل طوٗفان۔ ییٚتہِ لوٚگ حیوانس، گِناو جٲہلس۔ شیطانس تتہِ راوِ نا پانس دھیان۔ شرکت کِس مۄکلٲے ہاوان۔ شرکت کِس شیطانس تتہِ راوِ نا پانس دھیان۔ شرکت کِس شیطانس تتہِ راوِ نا پانس دھیان۔ شرکت کِس شیطانس تتہِ راوِ نا پانس دھیان۔ لگہِ حیوانس، تۄہہِ ترٛیش شُکریہ۔ یہِ کیٛاہ ژوٗرِ تھاوان یہِ ترٛیش؟ یَپٲرۍ ہے ترٛیش ژھانٛڈان۔ بابا ؤلِو زیٖر۔ بابا ؤلِو زیٖر۔ فارغ وۄنۍ اگر تُہۍ آواز بوٚڑ پَرٕنۍ۔ فارغ وۄنۍ اگر پِچ پَرٕنۍ۔ یہ آواز لگتی ہے باہر۔ مجھے بابا کا وہ بولتا ہے، گلزار کی طرح سیکھ۔ یہ ہو گیا یہ چیز۔ سنا؟ سنا؟ بولتے ہیں شہر کے۔ گلزار کی طرح سیکھ، یہ گاؤں بھی ہے۔ سارک دیُن بہتر، سارک دیُن بہتر، سیٖنہٕ گوزان۔ سارک چھِ بہتر، سیٖنہٕ گوزان۔